مےٚ ونیو مُسلمان بایو زن کٔرِو دیٖدارِ نبی اگر یہِ ویٖڈیو شیر کٔرِو، زن کٔرِو خانہ کعبس طواف، آز چھُ رٕتۍ ایام چلان حجِکۍ، اللہ تعالیٰ واتنٲیِو خانہ کعبس، کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر، یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ ییٚتنسن بنان مسجد شریٖف، یتھ کٔرِو ہتھ زٕ ہتھ پانٛژھ ہتھ رۄپیہِ مدد، کیازِ یتھ چھِ واریاہ پونٛسہٕ حظ واریاہ سیرِ تہِ لگان، وُنیُک تام چھُمُت اللہ تعالیٰ تھٲینو قبوٗل پنٕنہِ بارگاہ اندر، یہِ چھُ صدقہٕ جاریہ، اگر نہٕ وۄنۍ مدد ہیٚکِو کٔرِتھ کم سے کم کٔرِو اکہِ لٹن شیر تاکہِ یہِ واتہِ تِمن مسلمان بایَن تانۍ یِم یتھ منٛز ہتھ زٕ ہتھ پانٛژھ ہتھ رۄپیہِ مدد کران، یہِ چھُ تیٚلے مُمکِن ییٚلہِ تُہۍ یہِ ویٖڈیو شیر کٔرِو، یہِ آواز برونٛہہ واتنٲیِو، اللہ تعالیٰ کٔرِو تُہنٛدۍ خانہٕ روشن، اللہ تعالیٰ کٔرِو غم پریشٲنی دوٗر، زن کٔرِو دیٖدارِ نبی کٔرِو آز یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر، عید قربان کہِ پاس کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر تاکہِ یہِ واتہِ میکزِمم مسلمان بایَن تانۍ یِم یتھ مسجد شریٖفس ہتھ زٕ ہتھ پانٛژھ ہتھ رۄپیہِ مدد کرہن۔